بوزِ نہٕ نۄشہِ کرکھ زانٛہہ کشمیر کے گُلالہ۔ مٲلِس چھِ ژےٚ پٮ۪ٹھ آش، ماجے ژٕ چھُکھ أچھن گاش، عقلے یہِ نا گژھی ناش، شکلے لگکھ ژٕ بدماش، نشکُے بنکھ ژٕ عٲدی، وۄتھنے ژےٚ کۭتۍ دٲدی۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. موجی، ژٕ کیٛاہ کران ییٚتَس؟ أکیٛاہ گوٚبریا، بہٕ ٲسٕس بِہتھٕے۔ بہٕ گژھٕ اَدٕ کامہِ وۄنۍ۔ اَدٕ گژھ، مگر اورٕ أنۍ زِ سِنۍ پاو کھنٛڈ۔ مطلب، بہٕ اَنَے اَدٕ اورَے پَتہٕ۔ مگر ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژےٚ وَنیتھ نا اوترٕ یِم کامہِ دۄہ کٔرِتھ، تٔمۍ دِتۍ نہ تِم پونٛسہٕ؟ تٔمۍ ہا تھٲے بیٚیہِ 5-6 دۄہ، دوٚپُن 5-6 دۄہۍ دِمَے۔ یہِ تھوٚو مےٚ اَپَر باتھ روٗمَس منٛز، یہِ چھٔلۍ زِ۔ وَلہٕ کینٛہہ نہ چھُنہٕ، مگر سِنۍ پاو أنۍ زِ ضروٗری، کیٛازِ اَسہِ چھَنہٕ سیُنُے ژیٖرۍ۔ اَدٕ ہا، اَدٕ ہا، بہٕ اَنَے اورَے۔ اَدٕ ہا، ہٮ۪س سان ہا گٔژھۍ زِ گوٚبریا۔ اَدٕ ہا، اَدٕ ہا۔ وۄستہٕ مےٚ کوٚر فون۔ ہیلو۔ ہیلو۔ ؤنِو حظ۔ ہے، کَتہِ چھُکھ؟ یہِ بہٕ حظ درٛایَس کامہِ پٮ۪ٹھَے تہٕ۔ ژٕ بوز یور، یوکُن۔ وَن حظ۔ وۄنۍ یی زِ نہٕ یور کینٛہہ، وۄنۍ چھِنہٕ ژےٚ کٲم وٲم ییٚتہِ۔ کیٛازِ حظ؟ کِہیٖنۍ نہٕ، وۄنۍ گٔے چھُٹی۔ ہے، مےٚ حظ گٔے 4 ؤری ژےٚ سۭتۍ کٲم کران، آز شیران منٛز کٔڑِتھ وۄنۍ۔ آز چھِنہٕ بِزٲتی کٲم کِہیٖنۍ، تَوَے۔ ہے، وۄنۍ کیٛاہ حظ گژھِ یہِ؟ بیٚہہ، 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 وَنان یی زِ نہٕ، بِزٲتی چھِنہٕ کٲم کینٛہہ، ییٚلہِ کٲم پیٚیہِ نا ضوٚرَتھ، بہٕ کَرَے فون تیٚلہِ۔ کارٕے چھُنہٕ کینٛہہ، کارٕے بیوٗٹھ سٲلِم۔ ٹھیٖک حظ چھُ۔ اَدٕ سا، اَدٕ سا۔ ہیلو۔ کَتہِ چھُکھ بویا؟ مےٚ دوٚپ، مال چھا کینٛہہ؟ ژٕ کَتھ جایہِ چھُکھ؟ أکیٛاہ، بہٕ ووتُس اوٗرۍ، أکیٛاہ، أتی پرٛٲرۍ زِ، مےٚ لَگن 5 مِنَٹ۔ أکیٛاہ، آوُس۔ کُس کران فون فونٕے؟ ہیلو۔ وَن نا۔ ہے، ووٚنمَے نا، بہٕ سَمکھَے اِفتِیار کٔرِتھ، ژٕ کیٛازِ پَتہٕ فون فونٕے کران؟ یورٕ حظ چھِ حالات تہِ خراب، مےٚ چھِ نفرَس أکِس سَمکھُن۔ بیٚہہ، بیٚہہ وٕنکیٚنَس۔ اَدٕ، اَدٕ۔ کران فون فونٕے، ہے، کران نا کانٛہہ۔ کیٛاہ بویا، ٹھیٖک چھُکھا؟ ہے، کیٛاہ ٹھیٖک چھُکھا، ہے؟ آ، ٹھیٖک۔ بہٕ درٛایَس کامہِ، اَسہِ دوٚپ وۄستَن یور یی زِ نہٕ أزکہِ پٮ۪ٹھ۔ بہٕ اوسُے ژےٚ پیاران، ژےٚ لوگُتھ لیٹ۔ تٔمۍ شیرنَس بہٕ کٔڑِتھ، وۄنۍ آیَس بہٕ ژےٚ نِش، مےٚ دوٚپ بہٕ چَمہٕ دَما اَکھ۔ بہٕ اوسُے نا ژےٚ پیاران، مےٚ چھِ کران ہورٕ نفر فون فونٕے، مےٚ چھِ کٲم تہِ بٕتھِ۔ وۄنۍ دِتا دَما اَکھ، گوٚب پَہنَس سِگریٹ دِتا گوٚب پَہنَس۔ ژٕ اوسُکھ نا اوترٕ تِم پھٔلۍ ژھانٛڈان، تِم تہِ وٲتی۔ پھٔلۍ وٲتۍ؟ آز چھُے مال زبردست۔ تیٚلہِ گوٚو زیادَے اَصٕل، ییٚلہِ آز کھسہِ مگر پونٛسہٕ تہِ کھسنَے اَصٕل۔ گۄڈٕ کر ژٕ کٲم، ژٕ ترٛاو گۄڈٕ یِم اَڑاوا، ژٕ کھال گۄڈٕ مُشُک، وٕچھ کیُتھ چھُ یہِ مالا والا۔ خۄدایا، یہِ کیٛاہ کران اَتَس؟ ہاے ہاے خۄدایا، یا اللہ رحم کر، خۄدایا رحم کر، کٕم جوان گٔے خراب۔ یا اللہ، أزکِس دورَس منٛز ہیٚکہِ نہٕ یَپٲرۍ، نہ ہیٚکہِ بُزرگ نیٖرِتھ، نہ ہیٚکہِ مٲج نیٖرِتھ، نہ ہیٚکہِ سٲنۍ بیٚنہِ نیٖرِتھ۔ یِم آسَن یِم تھپھ، یِم چھِ مےٚ باسان چرسی۔ وۄنۍ کَرٕ ہا بہٕ یِمَن خۄدایا نصیحت۔ ژٕ ژھٕنکھا تھپھ وپھ اَتہِ، ژٕ ژھٕنکھا دَب وَب اَتہِ کَنہِ سۭتۍ وَنہِ سۭتۍ۔ بہتر چھُ پانَس نٮ۪مازِ نیرُن۔ خۄدایا رحم کر، خۄدایا۔ خۄدایا، خۄدایا۔ آ، مےٚ کھولمَے۔ یہِ نا راراو کیٛاہ چھُ یہِ واریاہ قۭمتی۔ نہ۔ ترٛاو اَڑاوا، ترٛاو اَڑاوا۔ ییٚمہِ بغٲر چھُنہٕ سکوٗنٕے اَسہِ۔ اَدٕ کیٛاہ؟ ییٚمہِ ورٲے کَتہِ چھُ اَسہِ سکوٗن؟ تہٕ یِم پھٔلۍ کَتہِ چھِ یوکُن ہاوُن پھٔلۍ؟ گۄڈٕ بوز ژٕ اَکھ کَتھ۔ وَن ژٕ۔ پھٔلۍ چھِ وٕنکیٚنَس زٕے ایویلیبل۔ ژٕ کر کٲم، اَکھ کھےٚ ژٕ تہٕ اَکھ کھٮ۪مَے بہٕ۔ وَلہٕ ٹھیٖک حظ چھُ، اَدٕ۔ آ، بہٕ نیرَے، ہاں؟ اَدٕ نیر ژٕ، نیر ژٕ۔ بیٚہہ، بیٚہہ، مےٚ چھِ بِزٲتی یورٕ کامہِ رَژھا اَکھ۔ نیر ژٕ۔ بوزِ نہٕ نۄشہِ کرکھ زانٛہہ کشمیر کے گُلالہ۔ مٲلِس چھِ ژےٚ پٮ۪ٹھ آش، ماجے ژٕ چھُکھ أچھن گاش، عقلے یہِ نا گژھی ناش، شکلے لگکھ ژٕ بدماش، نشکُے بنکھ ژٕ عٲدی، وۄتھنے ژےٚ کۭتۍ دٲدی، کِڈنی تہِ بیٖٹھ عٲدی، میادس چھُ وۄنۍ زوالہ۔ بوزِ نہٕ نۄشہِ کرکھ زانٛہہ کشمیر کے گُلالہ۔ ییٚمۍ ییٚتے الکوہل کُن، تس پانسٕے چھُ پیترُن، پیروارِ منٛز یُتھ کوٚرُن عٲب، تس گرس گٔے برکتھٕے غٲب، حد رٔچھتھٕے بد دُعا گوٚو والدینن ہُنٛد ملالہ۔ بوزِ نہٕ نۄشہِ کرکھ زانٛہہ کشمیر کے گُلالہ۔ ییٚتہِ مول موج اتھٕ چھُ موٗران، شُر ورگلو چرسہٕ ژوٗرن، غٲب آسان رٲتھۍ راتس، کتہِ بہٕ ژھارن کوٚت بہٕ واتس، کُس چھُ دُشمن ما یِمن ویوٚد، ماجہِ مٲلِس چھُ جِگرسٕے گوٚد۔ گوٚبریا، ژٕ کیٛازِ آوُکھ واپس؟ ژٕ کیٛازِ بانپھریومُت؟ مےٚ وَن تہٕ گۄڈٕ کَتھا اَکھ، مےٚ دِ تَتہِ رۄپیَس 5000۔ چونُے قسم، اگر مےٚ کانٛہہ پونٛسہٕ یی، تیٚلہِ وَنہٕ ہا بہٕ ژےٚ۔ ہے، وٕچھ مےٚ، تُہۍ ٲسِو تھاوان بَٹوَن وَٹوَن منٛز بٔرِتھ، وٕچھ رۄپیَس 5000۔ قرآنُک قسم گوٚبریا، اگر مےٚ چونُے قسم، اگر مےٚ کانٛہہ پونٛسہٕ یی۔ مےٚ ہیٚژیو اوترٕ یارَس أکِس وَزُم اَنہِ، سُہ اوسُم آز سڑکہِ پٮ۪ٹھ بِہِتھ، تٔمۍ دیُت نہٕ کامہِ تہِ گژھنَے۔ ژےٚ کَتھ خٲطرٕ ٲسی یہِ ضوٚرَتھ، ژےٚ ہیٚژیتھ تٔمِس وَزُم؟ یہِ مےٚ ٲس پننی مجبوٗری اَکھ، وٕچھ ژٕ آز اَتہِ۔ واللہ دِمہٕ ہاے بہٕ، مےٚ نہ چھی نہٕ آز کانٛہہ پونٛسَے گوٚبریا، تیٚلہِ سوزَتھ ہا بہٕ ژٕ ماہِ رمضان مٔنٛزۍ کٲم کَرنہِ۔ اَدٕ سُہ دوٗر اوس نہٕ تٔمۍ بٔڑِک نِش أنمٕژ، سُہ تہِ سُے دِتا تیٚلہِ۔ نہ، سُہ نہ ہٮ۪کَے نہٕ بہٕ دِتھ، سُہ چھُ مےٚ تٔمۍ نِشان دیُتمُت پَنُن۔ دِتا بہٕ، وَلہٕ تٔمِس کَتہِ لَگہِ پَتہ؟ گوٚبریا، سُہ مٲری مےٚ، سُہ نہ ہٮ۪کَے نہٕ بہٕ دِتھ کینٛہہ۔ وَلہٕ اَدٕ ژےٚ بَنٛد چھی آسان، دۄہَس راتَس چھی آسان بٔرِتھ تِم بَنٛدِ پونٛسو سۭتۍ، ژٕ کیٛازِ مےٚ چونُے قسم مےٚ، اگر مےٚ کانٛہہ پونٛسہٕ چھی۔ بہٕ دِمے نہٕ، بہٕ دِمے گیس منٛز نار۔ گوٚبریا، ژٕ کیٛاہ کَتھ چھُکھ کَران؟ گوٚبریا، ژٕ کیٛاہ چھُکھ گوٚمُت؟ شیٖشہٕ ویٖشہٕ۔ ژٕ کیٛاہ گٔے، ژٕ کیٛاہ چھُکھ یِم کَتھ کَران؟ بہٕ وَنان، ہے، بٔڑِس کٔٹِس آسے پونٛسہٕ دِنۍ، تیٚلہِ تہِ آس ژھۄپہٕ ژھۄپہٕ کٔرِتھ، لۄکٹِس کٔٹِس چھِ ہردے مٔزوٗرۍ کَڑان۔ گوٚژھ نہٕ راوُن مول تہٕ موجی، تِم چھِ آز۔ السلام علیکم دوستو۔ دوستو، اگر تۄہہِ یہِ ویٖڈیو پسنٛد، تیٚلہِ کٔرۍزیو ویٖڈیو شِیر، تاکہِ یہِ میسیج گژھِ تمامن نِش واتٕنۍ۔ دوستو، یہِ اَسہِ بوٗز، یہِ اَسہِ وٕچھ، اَسہِ بنوو تَمے حساب ویٖڈیو۔ اگر ویٖڈیوَس منٛز کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ دِیِو معٲفی۔ اَمہِ مٔزیٖد اگر فیصل چھُ وَنُن کینٛہہ، یہِ وَنہِ۔ میٛٲنۍ گُزٲرِش چھِ اَکٕے، اَسہِ چھا مول موج یی کران، اَسہِ چھا تِم اَسہِ سۭتۍ یوٗت محبت چھِ کران، یوٗت پیار چھِ کران۔ پَتہٕ کَرو أسۍ کٲم، پَتہٕ چَمو أسۍ ڈرٛگٕز، ژھٕنون موج مٲرِتھ، دِمو ماجہِ ۂٹۍ چیٖرِنۍ۔ گۄڈٕ اَسہِ چھَنہٕ پَیی گۄڈٕ مول موج کیٛاہ گژھِ۔ صحیح۔ میٛٲنۍ گُزٲرِش چھِ اَکٕے، بایو ڈرٛگٕز مہٕ کٔرِو کِہیٖنۍ۔ کِہیٖنۍ، ٹوٹلی۔ اِسلامَس منٛز چھا یہِ؟ اِسلامَس منٛز چھا جٲیِز؟ اَسہِ چھا اِسلام وَنان تُہۍ ژھٕنِو پَنُن مول موج مٲرِتھ، ۂٹۍ چیٖرِنۍ دِیِو؟ نہ۔ یہِ چھُ ٹوٹل غلط۔ میٛٲنۍ گُزٲرِش چھِ اَکٕے، أمِس دِیِو سا پھٲسۍ، یہِ ژھٕنُن بنٛد کٔرِتھ، یہِ ژھٕنُن ختمٕے کٔرِتھ یُتھ نفر۔ بہٕ گوٚوُس واریاہ اِموشنَل۔ باقی وَسَلام۔